چلے بیٹے، now we will discuss question number 7۔ یعنی یُس زَن أسۍ بیٹا پَران چھِ چیپٹر ٹرائنگلز کلاس 10th، تہٕ اَمیُک نِمَن بہٕ وۄنۍ بیٹا کوسچن نمبر 7۔ اَمہِ کِس اِنٹروڈکشن پارٹس منٛز پَرنٲوۍ تُہۍ مےٚ بیٹا پایتھاگوریس تھورم، بیٚیہِ اَمیُک کنوٲرس۔ تہٕ اَمہِ کُے نِمَن بہٕ بیٹا وۄنۍ کوسچن نمبر 7۔ کوسچن نمبر 7 کیٛاہ چھُ وَنان؟ In a rhombus ABCD، یعنی بیٹا یہِ چھُ گِوٕن، یعنی ABCD یۄس زَن چھِ، it is a rhombus۔ ہاں بیٹا، ییٚمہِ ساتہٕ یہِ رومبس آسہِ، تۄہہِ چھُ بوٗزمُت کہِ رومبسُک یُس زَن پرٛٮ۪تھ کانٛہہ سایڈ چھُ آسان، یہِ چھُ آسان اِکوَل۔ یہِ کیٛاہ چھُ مےٚ وَنان؟ یہِ چھُ دَپان، یا یِتھ پٲٹھۍ تہِ ہٮ۪کو أسۍ ؤنِتھ، prove that the sum of the squares of the sides of rhombus is equal to the sum of the squares of its diagonals۔ ہاں بیٹا، مےٚ پَریو بدلے کوسچن، تہِ تہِ گوٚو تی۔ یعنی مےٚ چھُ وَنان یہِ کوسچن، دَپان چھُ ژٕ کر سا پرٛوٗ، یِم زَن رومبس سٕنٛدۍ سایڈس چھِ آسان، یعنی یِم زَن رومبس سٕنٛدۍ سایڈٕ چھِ آسان، یُس زَن تَمہِ کٮ۪ن سایڈن ہُنٛد سُکیرُک سم، یعنی بیٹا گۄڈٕ گٔے سایڈ، یعنی مےٚ نی ییٚتٮ۪ن ABCD اکھ رومبس بیٹا، یہِ چھُ وَنان وۄنۍ یِم زَن سایڈ چھُ، یعنی سایڈن ہُنٛد سُکیر مگر تَمیُک سم، مطلب چھُ AB square plus BC square plus CD square plus DE square۔ یعنی بیٹا رومبسٕکۍ سایڈن ہُنٛد سُکیر، سُکیرُک سم۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، یعنی مےٚ چھُ وَنان ژٕ کر سا پرٛوٗ، یُس زَن رومبس چھِ آسان، یِم زَن تَمِکۍ سایڈٕ چھِ آسان، تَمہِ کٮ۪ن سایڈن ہُنٛد سُکیر، تَمیُک بیٚیہِ سم، سُکیرُک سم، یعنی گۄڈٕ سایڈ، پَتہٕ تِمن ہُنٛد سُکیر، پَتہٕ تِمن ہُنٛد سم۔ یعنی یہِ کَتھ چھُ آسان برابر؟ Is equal to the sum of the squares of its diagonals۔ یعنی یہِ ہسا چھُ برابر آسان یِم زَن اَمِکۍ ڈایگنل چھِ آسان، ڈایگنل ہٕنٛدِس سُکیر کِس سمس برابر۔ یعنی بیٹا، مےٚ چھُ کَرُن پرٛوٗ، یُس زَن مےٚ کوسچن نمبر 7 چھُ، کوسچن نمبر 7 چھُ مےٚ بیٹا وَنان کہِ یۄس زَن رومبس چھِ بیٹا، یعنی یۄس زَن بیٹا رومبس چھِ، یعنی بیٹا مےٚ چھُ وَنان کوسچن کہِ یۄس زَن رومبس چھِ، رومبسٕکۍ بیٹا سایڈس، یعنی بیٹا رومبسٕکۍ سایڈن ہُنٛد سُکیر، سُکیرُک سم، سُہ ہسا آسہِ برابر ڈایگنلن ہٕنٛدِس سُکیر کِس سمس برابر۔ تی نیوٗ مےٚ ییٚتٮ۪ن بیٹا، مےٚ نی اکھ رومبس، یعنی ییٚتٮ۪ن بنٲو مےٚ بیٹا رف فِگر، ABCD نی مےٚ اکھ رومبس، AC تہٕ BD نِم اَمِکۍ بیٹا ڈایگنل۔ یعنی ییٚتٮ۪ن لیوٚکھ مےٚ گِوٕن گۄڈٕ رومبس ABCD، that is, چوٗنٛکہِ تۄہہِ چھِ پَیی، مےٚ کیٛازِ لیوٚکھ اَتٮ۪ن AB equals to BC is equal to CD is equal to DA، تِکیٛازِ اَسہِ چھِ پَے یُس زَن رومبس چھُ بیٹا آسان، اَمیُک پرٛٮ۪تھ کانٛہہ سایڈ چھُ آسان بیٹا equal. What we have to prove؟ پرٛوٗوَس منٛز ووٚن مےٚ، یعنی سایڈَن ہُنٛد سُکیر، یعنی AB square, BC square, CD square, DA square, مگر سُکیرَن ہُنٛد سم، یعنی گۄڈٕ سایڈ، پَتہٕ تِہُنٛد سُکیر، سُکیرُک سم، یہِ چھُ آسان برابر ڈایگنلَن ہٕنٛدِس سُکیر کِس سمس برابر، یعنی بیٹا AC square plus BD square. ہاں بیٹا، ییٚتٮ۪ن وَنہٕ بہٕ تۄہہِ کَتھ اَکھ گۄڈٕ کہِ یِم زَن یِم ڈایگنل چھِ آسان، یعنی یِم زَن رومبس سٕنٛدۍ یِم زَن بیٹا ڈایگنل چھِ آسان، یِم کیٛاہ چھِ کَران بیٹا کٲم؟ یِم چھِ کَران پانہٕ ؤنۍ بایسیکٹ، مگر بایسیکٹ یُتُے یوت نہٕ کینٛہہ، یعنی اَکھ چھِ کَران یِم بایسیکٹ۔ گۄڈٕ وَنہٕ بہٕ بایسیکٹ معنی کیٛاہ گوٚو، یعنی یِم زَن ڈایگنل چھِ آسان اَمِکۍ، یِم چھِ کَران bisect each other at right angles۔ یعنی بایسیکٹُک معنی گوٚو یُس یہِ AO چھُ، یہِ آسہِ برابر OC یَس بیٹا۔ یِتھَے پٲٹھۍ یُس زَن DO چھُ، یہِ آسہِ برابر BO یَس۔ مگر بیٛاکھ کَتھ چھِ یاد تھاوٕنۍ، ییٚتٮ۪ن یِم بیٹا بایسیکٹ کَران، مگر bisect each other at right angles۔ That means یُس زَن یہِ اینگل، یہِ اینگل یا یہِ اینگل یا یہِ اینگل، یعنی یِم کۭتیاہ آسَن؟ یِم آسَن 90 ڈگری۔ چوٗنٛکہِ یہِ چھُ تۄہہِ کلاس 9thس منٛز بیٹا پوٚرمُت۔ ہاں بیٹا، اَمہِ پَتہٕ، یعنی بہٕ کِتھ پٲٹھۍ نِمہٕ اَمیُک پرٛوٗف، کِتھ پٲٹھۍ نِمہٕ بہٕ تیٚلہِ؟ ییٚتٮ۪ن وَنہٕ نا بہٕ تیٚلہِ، ییٚلہِ یِم ڈایگنل چھِ بیٹا کَران بایسیکٹ، تیٚلہِ وَنہٕ نا بہٕ بیٹا، یُس زَن AO چھُ، یہِ آسہِ برابر OC یَس، یِتھَے پٲٹھۍ یُس زَن BO چھُ، BO آسہِ برابر بیٹا OD یَس۔ یِتھَے پٲٹھۍ ہٮ۪کہٕ بہٕ ؤنِتھ بیٹا یِتھ پٲٹھۍ تہِ، یُس زَن اینگل AOB چھُ، حالانکہِ بہٕ نِمَن اَکوے، یعنی یہِ کوٗتاہ آسہِ؟ یہِ ہسا آسہِ 90۔ ہاں بیٹا، ییٚمہِ ساتہٕ یہِ گوٚو 90، یہِ تہِ چھُ 90، یہِ تہِ چھُ 90 تہٕ یہِ تہِ چھُ 90۔ مےٚ لیوٚکھ نہٕ سورُے ییٚتٮ۪ن کینٛہہ، مےٚ لیوٚکھ شارٹَس منٛز کہِ یُس زَن اینگل AOB چھُ، یہِ کوٗتاہ آسہِ؟ یہِ آسہِ 90۔ تِکیٛازِ تۄہہِ چھُ کلاس 9thس منٛز پوٚرمُت، یعنی یُس زَن چیپٹر کواڈریلیٹرل چھُ پوٚرمُت تۄہہِ، تَتھ منٛز چھِ تۄہہِ پَجمَژ یِمَن ہِنٛز پراپرٹیٖز کہِ یُس زَن رومبس چھِ آسان، یِم زَن رومبس سٕنٛدۍ ڈایگنل چھِ آسان، یِم چھِ کَران bisect each other at right angles۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ یعنی ییٚتٮ۪ن تٔر تۄہہِ کَتھ فِکرِ، یعنی یُس زَن AO چھُ، سُہ چھُ برابر OC یَس، یِتھَے پٲٹھۍ یُس زَن BO چھُ، یہِ چھُ برابر کَتھ؟ OD یَس۔ ییٚتٮ۪ن ہٮ۪کہٕ نا بہٕ بیٹا یِتھ پٲٹھۍ، ییٚتٮ۪ن ہٮ۪کہٕ بہٕ یِتھ پٲٹھۍ تہِ ؤنِتھ، یعنی یِم دۄنوَے گٔے ہاف ہاف AC، یعنی AO، ییٚمہِ ساتہٕ AO گوٚو برابر OC یَس، بہٕ وَنہٕ AO چھُ ہاف آف OC، sorry, AC، تہٕ یُس زَن OC چھُ، یہِ تہِ چھُ ہاف آف AC۔ یِتھَے پٲٹھۍ ہٮ۪کہٕ نا بہٕ بیٹا ؤنِتھ، یہِ ہسا چھُ تیٚلہِ ہاف آف BD۔ کیٛازِ یہِ لَگہِ مےٚ بیٹا، یعنی اَمہِ کِس پروٗفَس منٛز ضوٚرَتھ۔ یعنی ییٚمہِ ساتہٕ بہٕ اَمہِ پَتہٕ یہِ کوسچن کَرَن، مےٚ لَگہِ اَتھ منٛز یہِ بیٹا ضوٚرَتھ۔ ہاں بیٹا، بہٕ کیٛاہ کَرٕ کٲم؟ چوٗنٛکہِ مےٚ چھُ اَتہِ سُکیر ضوٚرَتھ، یعنی مےٚ چھُ سُکیر ضوٚرَتھ۔ گوٚو، مےٚ چھُ ضروٗری تیٚلہِ پایتھاگوریس تھورم کَرٕنۍ۔ بہٕ نِمَن کۄس ٹرٛینٛگل؟ یعنی بہٕ نِمَن فرام رایٹ ٹرٛینٛگل AOB۔ ہاں بیٹا، یعنی بہٕ کۄس رایٹ ٹرٛینٛگل نِمَن بیٹا؟ بہٕ نِمَن رایٹ ٹرٛینٛگل AOB۔ چوٗنٛکہِ مےٚ ووٚن تۄہہِ اَمہِ برٛونٛہہ کہِ یُس زَن اینٛگل AOB چھُ، سُہ چھُ 90 ڈگری۔ بہٕ کَرٕ اَتھ پٮ۪ٹھ بیٹا PGT، یعنی بہٕ کَرٕ اَتھ پٮ۪ٹھ بیٹا پایتھاگوریس تھورم۔ ییٚمہِ ساتہٕ بہٕ پایتھاگوریس تھورم بیٹا کَرٕ، بہٕ وٕچھِ what we get۔ یعنی اَتہِ نیرِ نا بیٹا، یُس زَن OB یا AB square لیکھٕ بہٕ ییٚتٮ۪ن بیٹا، AB square چھُ، یہِ آسہِ برابر OA square plus OB square. مگر یہِ کیٛازِ آسہِ؟ ییٚتٮ۪ن ہیٚکِو تُہۍ ریٖزن بیٹا لیکھِتھ باے PGT۔ PGT معنی کیٛاہ گوٚو بیٹا؟ یعنی پایتھاگوریس تھورم۔ چوٗنٛکہِ تۄہہِ چھُ پایتھاگوریس تھورمہِ منٛز پوٚرمُت کہِ اگر رایٹ ٹرٛینٛگل نِمون، یُس زَن ہایپاٹنیوسُک سُکیر چھُ آسان، that is equal to sum of squares of other two sides۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم ییٚتٮ۪ن؟ اَمہِ پَتہٕ کَرٕ بہٕ کٲم، یعنی بہٕ کِتھ پٲٹھۍ دِمہٕ اَتھ وۄنۍ پرٛوٗف؟ ہاں بیٹا، بہٕ ہٮ۪کہٕ ییٚتہِ یِتھ پٲٹھۍ تہِ لیکھِتھ، چوٗنٛکہِ اگر تُہۍ وٕچھِو AB square, یعنی یہِ چھُ مےٚ ضوٚرَتھٕے، اَتھ سۭتۍ کَرٕ نہٕ بہٕ ٹچ بیٹا کینٛہہ، مگر نہ چھُ مےٚ OA ضوٚرَتھ، نہ چھُ مےٚ OB ضوٚرَتھ۔ چوٗنٛکہِ تۄہہِ ووٚن مےٚ اَمہِ برٛونٛہٕے، یُس زَن AO یا OA، یہِ چھُ بیٹا سیم، کہِ یہِ ہسا چھُ ہاف آف AC۔ یعنی یہِ ووٚن مےٚ تۄہہِ اَمہِ برٛونٛہٕے، یہِ لیوٚکھ مےٚ ییٚتٮ۪ن۔ یِتھَے پٲٹھۍ بہٕ ہٮ۪کہٕ نا OB بدلہٕ بیٹا لیکھِتھ کہِ یہِ ہسا چھُ ہاف آف BD۔ ییٚتٮ۪ن ہیٚکِو تُہۍ بیٹا ریٖزن یہِ تہِ دِتھ، since diagonals of a parallelogram bisect each other، یعنی یِم زَن اَمِکۍ ڈایگنل چھِ، یِم چھِ کران بایسیکٹ۔ تۄہہِ ووٚن مےٚ ییٚتٮ۪ن، یعنی AO گوٚو برابر OC یَس۔ ییٚلہِ AO گوٚو برابر OC یَس، تیٚلہِ چھُنا obviously that AO is the half of AC۔ یِتھَے پٲٹھۍ OA یُس زَن چھُ، یہِ ہسا چھُ ہاف آف AC۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بیٹا کٲم؟ اَمہِ پَتہٕ کَرَن بہٕ یہِ بیٹا بیٚیہِ تہِ سِمپلِفاے۔ سِمپلِفاے کِتھ پٲٹھۍ کَرَن بہٕ یہِ بیٹا؟ یوکُن تھٲیِو تُہۍ وۄنۍ دھیان۔ یعنی سِمپلِفاے کِتھ پٲٹھۍ کَرَن بہٕ یہِ؟ یِہوٚے چھُ مےٚ بیٹا سِمپلِفاے کَرٕنۍ۔ سِمپلِفاے کِتھ پٲٹھۍ کَرَن؟ یُس یہِ AB square چھُ بیٹا، یہِ تھاوَن بہٕ یِتھَے پٲٹھۍ، اِکوَلٕز ٹُو، یَتھ دِمہٕ بہٕ سُکیر بیٹا الگ الگ، یعنی یہِ بَنہِ AC square upon 4۔ چوٗنٛکہِ سُکیر یی وَنَس تہِ، وَنَس پیٚیہِ نہٕ فرقٕے کانٛہہ، یی AC یَس تہِ، it becomes AC square، یہِ 2 بَنہِ بیٹا 4۔ یِتھَے پٲٹھۍ ییٚتٮ۪ن بَنہِ BD square upon بَنہِ بیٹا 4۔ اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ کٲم؟ بہٕ کَرَن بیٹا بیٚیہِ تہِ سِمپلِفاے، سُہ بَنہِ AB square equals to, denominator چھُ بیٹا سیم، یعنی AC square plus BD square. یہِ وٕچھ تۄہہِ اَمہِ برٛونٛہٕے کہِ یہِ چھُ مےٚ پرٛوٗفَس منٛز ضوٚرَتھ، یعنی یہِ لَگہِ مےٚ پرٛوٗفَس منٛز ضوٚرَتھ۔ ہاں بیٹا، یَتھ کَرٕ بہٕ کرٛاس، یہِ بَنہِ 4AB square, یعنی ییٚتٮ۪ن بَنہِ یہِ 4AB square equals to beta AC square plus BD square. ہاں بیٹا، یعنی ییٚمہِ ساتہٕ مےٚ اَتھ کرٛاس کوٚر، ییٚمہِ ساتہٕ مےٚ کرٛاس کوٚر، what we get? We get 4AB square equals to AC square plus BD square. اَمہِ پَتہٕ کیٛاہ کَرٕ بہٕ بیٹا کٲم؟ اَمہِ پَتہٕ کَرٕ بہٕ کٲم کہِ یعنی یہِ 4AB square یُس زَن چھُ، حالانکہِ اگر تُہۍ وٕچھِو بیٹا، we have to prove AB square plus BC square plus CD square, ہاں بیٹا، plus CD square plus DA square، یعنی یہِ کَتھ چھُ مےٚ برابر ہاوُن بیٹا؟ یہِ ہسا چھُ مےٚ برابر ہاوُن، یہِ چھُ مےٚ بیٹا برابر ہاوُن AC square plus BD square. Keep in mind، ہاں بیٹا، یعنی یہِ چھُ مےٚ ہاوُن برابر، کَتھ چھُ مےٚ برابر ہاوُن؟ AC square plus BD square. چوٗنٛکہِ ییٚتٮ۪ن چھُ یہِ بیٹا 4AB square, یعنی 4 ٹایمٕز AB square, کیٛاہ بہٕ ہٮ۪کہٕ نہٕ یِتھ پٲٹھۍ تہِ لیکھِتھ AB square plus AB square plus AB square plus AB square? یعنی بہٕ لیکھٕ نہٕ بیٹا ژورِ لٹہِ، کیٛازِ ییٚمہِ ساتہٕ بہٕ ایڈ کَرٕ، یہِ بَنہِ واپس 4 times AB square equals to AC square plus BD square. یَتھ سۭتۍ کَرٕ نہٕ بہٕ بیٹا کِہیٖنۍ تہِ، کیٛازِ یہِ ہن چھُ مےٚ پرٛوٗ کَرٕنۍ۔ ہاں بیٹا، بہٕ ہٮ۪کہٕ نا ییٚتٮ۪ن لیکھِتھ AB square plus BC square plus CD square plus DA square یا AD square beta equals to AC square plus BD square. وۄنۍ کٔرِو تُہۍ بیٹا ییٚتٮ۪ن مےٚ کوسچن، سر، یہِ AB اوس اَتٮ۪ن، تۄہہِ کیٛازِ لیوٚکھوُ BC؟ تِکیٛازِ بیٹا یۄس زَن ABCD چھِ، یہِ کیٛاہ چھِ؟ یہِ چھِ رومبس۔ یعنی ABCD یۄس زَن چھِ بیٹا، it is rhombus. چوٗنٛکہِ ییٚمہِ ساتہٕ رومبس گٔیہِ، یِم آل سایڈٕس یِم زَن چھِ بیٹا، یِم کیٛاہ آسَن؟ یِم آسَن اِکوَل۔ یعنی یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن پرٛوٗ۔ یی اوس مےٚ کَرُن پرٛوٗ کہِ یۄس زَن یہِ رومبس چھِ آسان، یعنی یۄس زَن رومبس چھِ بیٹا آسان، یُس زَن سایڈَن ہُنٛد، یعنی یِم زَن اَمِکۍ سایڈ چھِ، سایڈن ہُنٛد سُکیرُک سم، that is equal to the sum of the squares of its diagonals۔ یِتھ پٲٹھۍ گوٚو بیٹا، یعنی یُس زن یہِ کوسچن نمبر 7 چھُ بیٹا، یِتھ پٲٹھۍ گوٚو یہِ بیٹا یہِ کوسچن نمبر 7 کمپلیٖٹ۔ تہٕ اَمہِ پتہٕ کیٛاہ کرٕ بہٕ کٲم؟ اَمہِ پتہٕ نِمن بہٕ بیٹا گۄڈٕ اَمیُک کوسچن نمبر 9۔ یِم تِم کوسچن اَتٮ۪ن بیٹا پٮ۪ن، یِم ہاوٕ بہٕ سٲری، مگر گۄڈٕ ہاوٕ بہٕ تِمے کوسچن یِم زن مےٚ کنسپٹس پٮ۪ٹھ چھِ بیٹا، یعنی یُس زن مےٚ کنسپٹ اَتھ منٛز زٕ پرنٲے، یِمو کنسپٹو منٛز، دۄیو کنسپٹو منٛز یِم تہِ کوسچن مےٚ بیٹا گۄڈٕ نیرن، گۄڈٕ ہاوٕ بہٕ بیٹا تِمے کوسچن۔ اَمہِ پتہٕ کیٛاہ چھُ بیٹا کوسچن؟ اَمہِ پتہٕ چھُ بیٹا کوسچن نمبر 9۔ کوسچن نمبر 9 کیٛاہ چھُ وَنان؟ A ladder 10 meter long reaches a window of a house 8 meter above the ground. Determine the distance of the foot of the ladder from the base of the wall. ہاں بیٹا، یعنی کیٛاہ چھُ وَنان یہِ کوسچن؟ کیٛاہ چھُ وَنان بیٹا؟ کوسچن چھُ وَنان بیٹا کہِ اکھ لیڈر ہسا چھِ، لیڈر آسہِ تۄہہِ بیٹا پاے کیٛاہ گوٚو، یعنی یَتھ زَن وَنان چھِ ہیڈ بیٹا، یعنی اکھ لیڈر چھِ۔ ہاں بیٹا، یعنی اکھ لیڈر چھِ۔ ہاں بیٹا، گۄڈٕ بناو بہٕ ییٚتٮ۪ن فِگر، یعنی کوسچن چھُ وَنان اکھ لیڈر چھُ۔ چلو بیٹا، گۄڈٕ بناو بہٕ ییٚتٮ۪ن فِگر، اَمہِ سۭتۍ ترِ تۄہہِ پوٗرٕ فِکرِ۔ ہاں بیٹا، ییٚتٮ۪ن ترٛٲیِو تُہۍ سٹریٹ۔ اکھ لیڈر چھُ، چلو AC نی مےٚ بیٹا لیڈر، یَتھ زَن تۄہہِ مےٚ ووٚن کہِ اَتھ چھِ وَنان أسۍ یعنی ہیڈ۔ ہاں بیٹا، ہیڈ نہ ہیڈ، یہِ تۄہہِ بوٗزمُت آسہِ۔ ہاں، یعنی ہیڈ اکھ چھِ، مگر یہِ کۭژاہ چھِ بیٹا لانگ؟ یہِ چھِ لانگ بیٹا 10 میٖٹر، یعنی یۄس زَن یہِ لیڈر چھِ، یہِ چھِ بیٹا 10 میٖٹر لانگ، یعنی یۄس زَن اَمِچ لینٛگتھ چھِ بیٹا، سۄ چھِ، یعنی یۄس زَن لینٛگتھ چھِ اَمِچ، that is 10 meter، reaches a window، reaches a window۔ چلو بیٹا، یعنی یہِ چھِ أکِس دارِ لٲگِتھ۔ ہاں، چلو C یۄس زَن چھِ بیٹا، یہِ نِمَن بہٕ وِنڈو۔ کیٖپ اِن مایِنٛڈ، یعنی C یُس زَن چھُ بیٹا، یہِ نِمہٕ مےٚ کیٛاہ؟ وِنڈو۔ یہِ کیٛاہ چھُ وَنان کوسچن بیٹا؟ Of a house 8 meter above the ground، یعنی یہِ چھُ بیٹا کانٛہہ مکان، مکان چہِ دارِ سۭتۍ چھِ یہِ ہیڈ لٲگِتھ۔ ہاں، پتہٕ کیٛاہ چھُ اَتٮ۪تھ یہِ وَنان؟ 8 meter above the ground، یعنی یۄس زَن یہِ وِنڈو چھُ بیٹا، it is 8 meter above the ground، 8 meter۔ ہاں، یعنی یۄس زَن یہِ وِنڈو چھُ، یہِ چھُ 8 meter above the ground، یعنی اگر بہٕ بیٹا یہِ نِمَن کیٛاہ؟ یعنی یہِ نِمَن بیٹا بہٕ گراوُنٛڈ۔ پتہٕ کیٛاہ چھُ وَنان یہِ؟ ہاں بیٹا، یہِ چھُ وَنان question, determine the distance of the foot of the ladder۔ ہاں بیٹا، یُس زَن یہِ A چھُ، یہِ کیٛاہ چھُ؟ It is foot of the، یعنی یہِ چھُ بیٹا foot of ladder۔ Keep in mind، یعنی یُس زَن A چھُ، it is foot of ladder and from the base of the wall۔ ہاں بیٹا، یعنی یُس زَن یہِ وال چھُ، والٕچ یۄس زَن بیٹا بیس چھِ، that is B، یعنی یَتھ کیٛاہ وَنو أسۍ بیٹا؟ یہِ ہسا چھِ base of wall، base of wall۔ گۄڈٕ سَمجھِو تُہۍ بیٹا کوسچن، سِمپل کوسچن چھُ یہِ۔ یعنی کوسچن کیٛاہ چھُ وَنان بیٹا؟ کوسچن چھُ وَنان اکھ لیڈر چھُ۔ چلو بیٹا، لیڈر نی مےٚ AC۔ یہِ چھُ دَپان یہِ ہسا چھِ، یۄس زَن اَمِچ لینٛگتھ چھِ، that is 10 meter، تہٕ یہِ ہسا چھِ أکِس وِنڈو سۭتۍ، یعنی ریٖچٕس اے وِنڈو، مگر یۄس زَن سۄ وِنڈو چھِ، that is 8 meter above the ground۔ چلو بیٹا، مےٚ نیوٗ A نیوٗ مےٚ فُٹ آف the ladder, تہٕ C نیوٗ مےٚ وِنڈو، تہٕ یُس زَن BC چھُ، it is wall، تہٕ B نیوٗ مےٚ بیس آف the وال۔ یہِ کیٛاہ چھُ مےٚ وَنان کوسچن؟ یہِ چھُ مےٚ وَنان بیٹا کوسچن، ژٕ کر سا determine the distance of the foot of the ladder، یعنی we have to determine the distance of the، یعنی distance of the foot of the ladder، یعنی فُٹ آف the ladder پٮ۪ٹھ یۄس زَن ڈِسٹنس چھِ to the base of the wall، یعنی we have to determine AB۔ ہاں بیٹا، کیٖپ اِن مایِنٛڈ، گۄڈٕنیُکُے چیٖز تھٲیِو تُہۍ یاد کہِ یُس زَن یہِ اینٛگل آسہِ ییٚتٮ۪ن، یہِ آسہِ 90، کیٛازِ یہِ چھُ آسان ؤرٹِکَل، کیٛازِ ییٚمہِ ساتہٕ تہِ بیٹا تُہۍ وال نِیِو، وال، ہاں، یعنی دیوار چھُ، یہِ چھُ آسان گرٛاوُنٛڈَس سۭتۍ ؤرٹِکَل۔ گوٚو یُس زَن یہِ اینٛگل چھُ بیٹا، یہِ کوٗتاہ آسہِ اَتٮ۪ن؟ یعنی یہِ ہسا آسہِ بیٹا کٔژ ڈگری؟ یعنی یہِ ہسا آسہِ بیٹا 90 ڈگری۔ ییٚمہِ ساتہٕ یہِ بیٹا 90 ڈگری گوٚو، گوٚو اَمہِ پَتہٕ کیٛاہ کَرون کٲم؟ أسۍ کَرون یہِ بیٹا تیٚلہِ سِمپلِفاے، أسۍ کَڑو باے PGT، تِکیٛازِ مےٚ چھُ تۄہہِ ووٚنمُت، یۄس زَن پایتھاگوریَس تھورم چھِ، اَتھ چھِ مین ایپلِکیشن یہِ تہِ، یعنی اگر if we have given a right triangle and we have given its two sides, then by PGT we can determine easily the third side. أسۍ کیٛاہ کَرو بیٹا کٲم ییٚتٮ۪ن گۄڈٕنیتھٕے؟ چلو بیٹا، بہٕ مانہٕ گۄڈٕنیتھٕے یُس زَن AC چھُ، یعنی ییٚتٮ۪ن لیکھٕ بہٕ یَتھ کینٛہہ بیٹا گۄڈٕ، یعنی ییٚتٮ۪ن لیکھٕ بہٕ یَتھ گۄڈٕ بیٹا let AC، یُس زَن AC چھُ بیٹا، یعنی یُس زَن مےٚ یہِ لیڈر نی، let AC be the ladder، be the ladder، ladder معنی چھِ تۄہہِ بیٹا پاے، be the ladder of length 10 meter، یعنی یۄس زَن بیٹا اَمِچ لینٛگتھ چھِ، it is 10 meter۔ ہاں بیٹا، ییٚتٮ۪ن چھُ یہِ تۄہہِ یاد تھاوُن، یُس زَن C چھُ، C is window، یعنی یُس زَن C چھُ، C کیٛاہ چھُ اَتٮ۪ن بیٹا کران رِپرٛزٮ۪نٛٹ؟ یہِ چھُ کران بیٹا رِپرٛزٮ۪نٛٹ وِنڈو۔ یِتھَے پٲٹھۍ A، it is the foot of the ladder، تہٕ بیٚیہِ یُس زَن بیٹا B چھُ، it represents the base of the wall۔ ہاں بیٹا، اَمہِ پَتہٕ کیٛاہ کَرو کٲم؟ تۄہہِ چھِ پَیی یُس زَن AC چھُ، it is 10 meter، it is 10 meter۔ یِتھَے پٲٹھۍ بیٹا یُس زَن BC چھُ، it is 8 meter۔ Keep in mind، یعنی AC is 10 meter and BC is 8 meter۔ أسۍ نِمون بیٹا تیٚلہِ یِہوٚے right triangle from right triangle، from right triangle ABC۔ أسۍ وَنو تیٚلہِ بیٹا AC square equals to AB square plus BC square، AB square plus BC square۔ مگر یہِ کیٛازِ یی بیٹا by PGT؟ أسۍ دِمو بیٹا value, it is 10، 10، it becomes 10 square equals to AB، it is unknown، یہِ تھاوون بیٹا یِتھَے پٲٹھۍ، BC، it is beta 8 square۔ اَمہِ پَتہٕ کیٛاہ کَرو کٲم؟ It becomes beta 100 equals to AB square plus it becomes beta 64۔ Keep in mind، یعنی مےٚ کیٛاہ کٔر کٲم؟ What we have to find? We have to find AB۔ ہاں بیٹا، ییٚتٮ۪ن ہیٚکِو تُہۍ یہِ تہِ لیکھِتھ، یعنی what we have to find? We have to find AB، یعنی distance of the foot of the ladder from the base of the wall۔ یعنی یۄس زَن یہِ ڈِسٹَنٕس چھِ بیٹا، we have to determine this AB۔ اَمہِ پَتہٕ کیٛاہ کَرو بیٹا کٲم؟ یہِ کَرَن بہٕ بیٚیہِ تہِ سِمپلِفاے۔ یعنی اَمہِ پَتہٕ کَرَن بہٕ یہِ بیٹا بیٚیہِ تہِ سِمپلِفاے۔ بہٕ کِتھ پٲٹھۍ کَرَن یہِ بیٹا سِمپلِفاے؟ بہٕ ہٮ۪کہٕ نا اور ییٚتٮ۪ن یِتھ پٲٹھۍ تہِ لیکھِتھ، AB square plus 64 بیٹا equals to 100 بیٹا۔ سُہ گوٚو بیٹا AB square یُس زَن چھُ، it becomes 100 minus 64۔ سُے بَنہِ بیٹا تیٚلہِ AB square یُس زَن چھُ۔ یعنی ییٚمہِ ساتہٕ تُہۍ بیٹا یِمَن سبٹریکٹ کٔرِو، یہِ کوٗتاہ نیرِ؟ یعنی سبٹریکٹ ییٚمہِ ساتہٕ بیٹا یِمَن تُہۍ کٔرِو سبٹریکٹ کٔرِتھ، کوٗتاہ گژھِ تۄہہِ بیٹا گیٹ؟ We get 36۔ سُے گوٚو بیٹا ییٚمہِ ساتہٕ سُکیر بہٕ ہٹاو، ییٚتہِ کیٛاہ بَنہِ تیٚلہِ؟ یہِ بَنہِ بیٹا روٗٹ، یعنی we're taking square root on both sides، یہِ بَنہِ 36 میٖٹر، not metre square, کیٛازِ بیٹا یہِ چھُنہٕ ایریا کینٛہہ۔ یہِ کیٛاہ بَنہِ تیٚلہِ؟ AB equals to، یہِ کَمیُک سُکیر روٗٹ چھُ؟ حالانکہِ بیٹا ییٚتٮ۪ن ییٚمہِ ساتہٕ تُہۍ taking square root on both sides نِیِو، مےٚ ووٚن تۄہہِ ییٚتٮ۪ن یا پٕلس ماینس، یُس تۄہہِ پوٚرمُت چھُ کواڈریٹِک اِکویشنہِ منٛز، یعنی ییٚمہِ ساتہٕ أسۍ ایکسُک ویلیوٗ، سُکیرُک ویلیوٗ، پَتہٕ ییٚمہِ ساتہٕ سُکیر روٗٹ چھِ ہٹاوان، یورٕ اوس یِوان پٕلس ماینس، چوٗنٛکہِ یہِ چھُ، یعنی یہِ چھُ بیٹا ڈِسٹَنٕس، ڈِسٹَنٕس چھِنہٕ أسۍ نیگیٹِو نِوان کینٛہہ، تَوَے نِیہِ مےٚ ییٚتٮ۪ن پازِٹِو۔ یعنی بیٹا ییٚتٮ۪ن کیٛاہ تھٲو تیٚلہِ کَتھ یاد، یعنی یۄس زَن یہِ، ییٚتٮ۪ن ہیٚکِو تُہۍ وۄنۍ یِتھ پٲٹھۍ تہِ لیکھِتھ، hence the required distance of the foot of the ladder from the، ہاں بیٹا، from the base of the wall، سۄ کۭژاہ آسہِ بیٹا؟ سۄ آسہِ 6 میٖٹر۔ یعنی یۄس زَن یہِ رِکوایٲرڈ ڈِسٹَنٕس چھِ بیٹا، یہِ کۭژاہ درٛاے؟ یہِ ہسا درٛاے 6 میٖٹر۔ یِتھ پٲٹھۍ گوٚو بیٹا یہِ کوسچن کمپلیٖٹ۔